یُس زن راتھ تام اوٚتانۍ یزیدی لشکر منٛز آسان چھُ، مگر یِوان چھُ در خدمتِ سرکار سید الشہداء علیہ الصلوۃ والسلام۔ یا حسین، میون توبہٕ گژھیا قبوٗل کِنہٕ؟ میون توبہٕ گژھیا قبوٗل کِنہٕ؟ مگر سرکار سید الشہداء سُنٛد یُس زن یہِ کرامتُک دامنہٕ چھُ، یُس زن یہِ عظمتُک تہٕ بجرُک دامنہٕ چھُ، چھُ واریاہ وسیع۔ اتھ منٛز اکُے ہور نہٕ کینٛہہ، لچھِ بٔدۍ ہور اگر یتھ درگاہہِ منٛز یِن، پروردگار عالم با صدقۂ سرکار سید الشہداء علیہ الصلوۃ والسلام یِمن چھُ توبہٕ کران، تِہُنٛد توبہٕ چھُ قبوٗل کران اور تِمن چھُ بخشان۔ واریاہ انسان یِمن زن تقصیر چھُ، واریاہ انسان یِم زن سٲنۍ پٲٹھۍ گۄنہگار چھِ، واریاہ انسان یِمن زن عصیان چھُ، سۄ تہِ ییٚمہِ ساتہٕ زن سرکار سید الشہداء علیہ الصلوۃ والسلام سٕنٛزِ بارگاہہِ منٛز یِوان چھِ، اور یہِ چھِ تیٖژاہ عظیٖم ناو، سرکار سید الشہداء علیہ الصلوۃ والسلام چھِ یِمن اتھ ناوِ منٛز کیٛاہ؟